السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، اعجاز صٲب یُس زَن بالکل ٹھیٖک چھُ آسان، فزِکلی چھُ آسان یہِ فِٹ تہٕ پننہِ فیملی سۭتۍ چھُ آسان یہِ کَتھ کَران۔ تہٕ أتھۍ کَتھ کَرنَس دوران چھُ یہِ أتی پَتھر پٮ۪وان۔ یُتھُے یہِ زٔمیٖنَس پٮ۪ٹھ پَتھر چھُ پٮ۪وان، یِم زَن أمِس آس پاس چھِ اَتٮ۪ن آسان، تِم چھِ وٕچھان أمِس کیٛاہ گوٚو، تِم چھِ أمِس تھوٚد تُلان تہٕ واتناوان چھِس ہاسپِٹل۔ تِمَن چھُ باسان أمِس آسہِ آز چَکر آمُت، وۄنۍ نِمون یہِ ڈاکٹرَس نِش۔ یُتھُے اعجاز صٲبَس ہاسپِٹل چھِ واتناوان، ڈاکٹر چھُ أمِس چیک اپ کَران۔ یُتھُے أمِس ڈاکٹر چیک اپ چھُ کَران تہٕ ڈاکٹر چھُ وَنان، یہِ ہسا چھُ ییٚمہِ دُنیا درٛامُت، أمِس چھُ ہارٹ اَٹیک آمُت۔ دوستو، تُہۍ وٕچھِو، زِندگی پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ بھروسہٕ۔ سُہ اِنسان یُس زَن تِمَن سۭتۍ توٚتام کَتھ اوس کَران، اچانک چھُ سُہ پَتھر پٮ۪وان تہٕ تَمہِ پَتہٕ چھِ تِم بوزان کہِ وۄنۍ نہ ہسا ہٮ۪کو نہٕ أسۍ أمِس سۭتۍ زِندگی منٛز زٕہٕنۍ تہِ واپَس کَتھ کٔرِتھ۔ أمِس بٲے سُنٛد ناو چھُ اعجاز احمد بٹ تہٕ یہِ چھُ ڈسٹرکٹ بانڈی پورہٕکۍ اَکہِ گامُک روزَن وول۔ دوستو، تُہۍ وٕچھِو، یہِ زِندگی چھَنہٕ کٲنٛسہِ تہِ اِنسانَس روزَن واجِنۍ۔ یِم تہِ اِنسان زَن کٲنٛسہِ آزار چھِ واتناوان یا کٲنٛسہِ ہُنٛد حق چھِ کھٮ۪وان، تِمَن چھُنہٕ شاید آسان مَرُن یاد کینٛہہ۔ دوستو، وۄنۍ کٔرۍزیو تُہۍ أمِس نوجوان سٕنٛدِ خٲطرٕ کومٮ۪نٛٹَن منٛز دُعا ضروٗر۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، تہٕ أمِس سٕنٛدِس مٲلِس ماجہِ تہِ کٔرِنۍ صبر جمیٖل عطا۔ بیٚیہِ اوس فِلحال یہِ سون ویٖڈیو یوٚتام، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام تام تۄہہِ سارنٕے خُدا حافظ۔